بیٛاکھ اکھ قوم ووٚتھمُت، یِم لوٗکن ہُنٛد مال ٲسۍ حرام طریٖقہٕ سمیٹان، یِم لوٗکن ہٕنٛدِس مالس ٲسۍ حرام طریٖقہٕ قبضہٕ کران۔ کیازِ آز چھِ اَسہِ منٛز بیجا لالٕچ آمٕژ، واریاہ بیجا لالٕچ چھِ اَسہِ منٛز آمٕژ۔ ییٚتہِ چھُ نفر شۄنٛگان کالہٕ، یہِ چھُ صُبحن دپان، بہٕ گوٚژھُس کرور پتی آسُن۔ یہِ چھُ یتھ کوٗششہِ منٛز آسان، بہٕ کِتھ پٲٹھۍ گژھٕ ہُمِس برونٛہہ۔ یہِ چھُ یتھ کوٗششہِ منٛز آسان، بہٕ کِتھ پٲٹھۍ گژھٕ فلٲنۍ رشتہٕ دارس برونٛہہ۔ زٕہٕنۍ چھِنہٕ أسۍ یتھ کوٗششہِ منٛز، فلٲنۍ چھُ عملن منٛز سانہِ کھۄتہٕ برونٛہہ، بہٕ کِتھ پٲٹھۍ گژھٕ أمِس برونٛہہ۔ یِتھ پٲٹھۍ صحابہن ٲس عملہِ ہٕنٛدِس معاملس منٛز اوس تِمن کمپٹیشن لگان۔ ذهب أهل الدثور بالأجور۔ غریٖب صحابی آیہِ اکہِ دۄہ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُکھ، یِم حظ یِم أمیٖر صحابی چھِ، یِم حظ گٔے سٲرٕے نیکی سمیٹان، اَسہِ روٗز نہٕ نیکی کِہیٖنۍ۔ نبی علیہ السلام فرموو، کیٛازِ؟ يصلون كما نصلي ويصومون كما نصوم ويتصدقون بفضول أموالهم۔ أسۍ حظ چھِ نماز پران، أسۍ غریٖب صحابی، یِم أمیٖر تہِ چھِ نماز پران۔ أسۍ حظ چھِ روزٕ تھاوان، یِم أمیٖر تہِ چھِ روزٕ تھاوان۔ أسۍ چھِ جہاد فی سبیل اللہ کران، یِم أمیٖر صحابی تہِ چھِ کران۔ مگر یِمن چھےٚ نا اللہ تعالیٰ ہن مالس اندر سبقت دِژمٕژ۔ یِم چھِ مال خرچاوان رۄبہٕ سٕنٛدٮ۪ن وتن منٛز، اَسہِ چھُنہٕ مال، أسۍ تہِ خرچاوہو۔ یِم چھِ نیکین منٛز سانہِ کھۄتہٕ برونٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ یِمن صحابین ہٕنٛز تڑپ وٕچھ، فرمووُکھ، تۄہہِ دِمو أسۍ تیُتھ نسخہٕ، تُہۍ تہِ وٲتِو تِہنٛدِس کمالس وٲتِو تُہۍ تہِ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، تُہۍ ٲسۍزیو پران سبحان اللہ، سبحان اللہ پرُن چھُ صدقہٕ۔ تُہۍ ٲسۍزیو پران الحمدللہ، الحمدللہ پرُن چھُ صدقہٕ۔ تُہۍ ٲسۍزیو پران اللہ اکبر، اللہ اکبر پرُن چھُ صدقہٕ۔ تُہۍ ٲسۍزیو پران لا الہ الا اللہ پرُن چھُ صدقہٕ۔ وأمر بالمعروف صدقة، تُہۍ ٲسۍزیو نیکی ہُنٛد حُکم دِوان، یہِ تہِ چھُ صدقہٕ۔ ونهي عن منكر صدقة، تُہۍ ٲسۍزیو لُکھ بُرٲیی نِش رُکاوان، یہِ تہِ چھُ صدقہٕ۔ وفي بضع أحدكم صدقة، تُہۍ ٲسۍزیو پننہِ گرٕ واجنہِ ہٕنٛز ضروٗرت پوٗرٕ کران، یہِ تہِ چھُ صدقہٕ۔ یِمن دیُتُکھ یہِ نُسخہٕ۔ پتہٕ ییٚلہِ صحابو یِمو غریٖبو اتھ پٮ۪ٹھ عمل کٔر، ہُمو أمیٖرو تہِ لٲج عمل کرٕنۍ۔ یِم آیہِ، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ حظ دِژاو اَسہِ نُسخہٕ، أسۍ واتہاو تِہنٛدِس کمالس، مگر تِمو تہِ لٲج یہِ عمل کرٕنۍ۔ رسول کریم صلی اللہ علیہ وسلم فرمووُکھ، ذلك فضل الله يؤتيه من يشاء۔ یہِ چھُ وۄنۍ تٔمۍ سُنٛد فضل، ییٚمِس پٮ۪ٹھ سُہ شٲمِلِ حال تھایہِ۔ تہٕ اَسہِ منٛز آیہِ بیجا لالٕچ۔ تِم ٲسۍ یژھان آخرت کِس معاملس منٛز پانہٕ ؤنۍ أکِس اکھ سۭتۍ کمپٹیشن کرُن، عملن ہٕنٛدِس معاملس منٛز، تقوی کِس معاملس منٛز، ایمان کِس معاملس منٛز أکِس اکھ سۭتۍ کمپٹیشن کرُن۔ اَسہِ چھُ دُنیٲوی لحاظ کمپٹیشن۔ أمۍ بنوو اکھ دُکان، بہٕ بناو زٕ۔ نہ حظ، أمۍ اَنے یہِ گٲڑۍ، مےٚ چھِ اَنٕنۍ اَمہِ کھۄتہٕ زبردست گٲڑۍ۔ أمۍ بنوو اکھ منزل، مےٚ چھِ زٕ منزل بناوٕنۍ۔ أسۍ چھِ دُنیاہَس پتہٕ لٔگۍ۔ اور اَسہِ پھاٹنایہِ یہِ دُنیا، اَسہِ کَرِ یہِ تِتھ پٲٹھۍ غرق، اَسہِ ترِ نہٕ فِکرِ کِہیٖنۍ، یی نہٕ اَسہِ سمجھ، أسۍ کِتھ پٲٹھۍ گژھو غرق یَتھ دُنیاہَس منٛز۔ اَسہِ منٛز آیہِ بیجا لالٕچ۔ ییٚتہِ چھُ اکھ نفر آسان پانہٕ، أمِس آسان رۄبن واریاہ سوٗزمُت، تَمہِ باوجوٗد چھُ یہِ پننِس غریٖب بٲیِس ظُلم کران، کھیٚیَس زٔمیٖن، منٛزٕ کَرٮ۪س قبضہٕ کُنہِ۔ رسول کریم علیہ السلامو فرموو، ییٚمۍ شخصن پننِس مُسلمان بٲیِس منٛز باشتس برابر، منٛز اتھس برابر زٔمیٖن کھیٚیہِ ظُلمن، منٛز باشتس برابر، منٛز اتھس برابر، پنُن منٛز اتھ وٕچھزیو یورٕ گٔژھِتھ۔ ییٚمۍ ییٖژاہ زٔمیٖن کٲنٛسہِ کھیٚیہِ، قیامت کہِ دۄہ ترٛاوٮ۪س ستن زٔمیٖنن ہُنٛد طوق نٲلۍ اللہ تعالیٰ۔ یِمے أنٛگجو سۭتی چھِنہ بیرن کھنان آسان، مِلوٕنٮ۪ن کھنان آسان، تہٕ تِم اگر یہِ حدیث وٕچھن تہٕ تِمن کوٚت بچن تِم؟ تِمن کیٛاہ بنہِ تیٚلہِ؟ یہِ ٲس بستی اکھ، یِم ٲسۍ لوٗکن ہُنٛد مال ناجٲیز طریٖقس منٛز سمیٹان۔ اکہِ دۄہ ییٚلہِ یِم صُبحن پتہٕ بیدار گٔے، اللہ تعالیٰ ہن کوٚر طوٗرٕے یِمن پٮ۪ٹھ کھڑا۔ سبحان اللہ، رۄبس کیٛاہ قدرت چھِ۔ رۄبن کوٚر طوٗرٕے یِمن پٮ۪ٹھ سورُے کھڑا۔ یِمن باسیو، یہِ پہاڑی اَسہِ پٮ۪ٹھ وۄنۍ لایہِ نہٕ تہٕ أسۍ گژھو ہلاک۔ یِمو ووٚن اللہ تعالیٰ ہس، اے سانہِ رۄبہٕ، أسۍ چھِ توبہٕ، ییٚمے دم چھِ أسۍ توبہٕ، ییٚمے دم چھِ توبہٕ کران۔ اللہ تعالیٰ دِیِن اَسہِ تہِ توبُک توفیٖق۔ اللہ تعالیٰ تھٲیِن یَتھ جماعتس سلامت۔ رۄب دِیِن بوٗزِتھ عمل کرنُک توفیٖق۔